بسم الله الرحمن الرحیم السلام علیکم ناظرین ناظرین اوتر کرے اس اک دلیل تونس خدمت مز پیش یم دلیل یو ناو اس اک شہزادی تہ پرستانک شہزاد تہ آز وچھو اس سو پرستانک شہزاد یا اور واپس امس شہزادی نش دنیا اس کھسیا کن شہزادی گسی پرستان اوتر وزائے اوتنس تان آز کرو امہ برو کن دلیل شروع آز دلیل ہند تریم قسط دپان شہزاد پراران پرستانس من شاہی درازن نچو یل بڑ موج واپس آئی امہ اس امس دپمت انزن سا یور شہزادی وات نزن مے نش یل سہ تور وزی تو دپان امس پرستان کس پرستانس لج یہ پرستان کس امس یس شہزاد اس امس شاہی درازن نچو دپان امس گئی بے قراری سٹارٹ اندر بے قراری گئی اندر سرسی جسمس دل گو بے قرار یپر شہزادی پنس مالس نش بادشاہ نش دپان تمس تہ لج ژٹ ژٹ سہ کوشش کران مشراونچ مگر تمس مشن کی تمس تہ گئی ژٹ ژٹ سٹارٹ دپان ہپر کیا گو اس یہ پرستانک شہزاد اس ام وون پنہ امس خاندارن یس امس اتچ خاندارن اس پرستانچ پری امس وون دپنس مے دس اجازت بہ کھس دنیا چھس پنہ خاندارن ون دپان چھس مے دی اجازت بہ کھس دنیا بہ روزن تمس شہزادی بغیر زندہ کی تکیاز بہس تمس ست بے انتہا محبت کران بہس تمس ست کران بے انتہا محبت مے دت شاید تمی بج دھوکہ یس بڑ یوت آئہ تمی دت مے دھوکہ تمی کور کیا تھائیں وقان تمس بہس کوشش ہاں کر گسا بہ ان سہ بی تی تلت مگر بہن ہکن سہ انت تلت کھین کیاز یم کمر مز بہ سہ انان اسن یت کمرس مز سہ آرام اس کران سہن تات کمرس مز آسان کھین یہ اس ورت کران یہ کھسان یہ تمس رات کت انان ون یل سہ غب گئی سہ مالس ماج نش آسان ام کر کم ام وون ون پنہ خاندارن مے دس اجازت دپان یس یہ امس خاندارن اس یہ تس امس ست بے انتہا محبت کران تو ام تھو ون پنس دلس پٹ کن تو دپنس نیر خدائس حوال دس رخصت ام شہزادن کیا کور دپان یہ درو ات پرستان مز یہ کھوت امی ناگ کن یم ناگ کن یہ بڑ اس وسمس یہ کھوت امی ناگ کن دنیا مگر ام کس ورت کورمت ام پنس پانس بنومت سرپ کیا سرپ لگت یہ کھسان ووت یہ دنیا کھوت یہ امی گوپہ کن ہور یل ام گوپہ کن ہور کھوت امہ ناگ کن ہور کھوت ون نژن بت جنگل ون جنگلس مز نژن یہ کوشش کران دپان بہ وات ہا تت شہرس مز یم شہر کس بادشاہ سنز یہ کور یم شہر کس بادشاہ سنز یہ کور مگر یہ سوچان بہ کس ورد کر یت پہ اگر بہ سرپ لگت پتہ پکہ بروٹ کن مے کھوچن ساری یا مے وات کھان نقصان کن جائے ام کور ون ورد کیا کورن ورد ام بنو پنس پانس اک جانور کیا بنو سٹھا خوبصورت جانور بنو یہ ون جانور لگت پکان بروٹ یہ اک کل پہ کھسان بیس کلس بی کل پہ کھسان بیس کلس آخر کار دپان لگ امس شے ریت ات پہ معلوم کران کران یہ واتنس کت ات شہرس مز یت شہرس مز یہ شہزادی روزان یت شہرس مز یہ بادشاہ حکومت کران یم سنز یہ شہزادی کور دپان یل معلوم کور ون یہ کت آسان کیا آسان یہ ووت بی زمینس پہ واپس ام کور ورد ام بنو ون اک انسان پانس سٹھا خوبصورت نوجوان اک بنو تو درو ون سوداگر لگت ات شہرس مز ات شہرس نژنہ سودا ہن سودا کن یہ اک سوداگر یہ گو ات مشہور دپان یہ ات کٹ مطلب سودا ہیوان سودا کنن ام سز گئی ات شہرس مز مشہوری کنن کیا یہ کنن زنان سامان مطلب اس زنان سامان لگان مطلب ات من آسان مس کلپ آسان لٹ آسان باقی باقی چیز آسان واج آسان دور آسان ام وقت کیا یم کن یہ گو یوت مشہور یس امس بادشاہ یہ کور امس ویس
یہِ تہِ ٲس أتھۍ شہرس منٛز روزان، یہِ تہِ ٲس امی شہرٕچ روزان واجیٚنۍ، یہِ ٲس أمِس ویٚس، یہِ ٲس منٛزٕ منٛزٕ أمِس نِش گژھان رٮ۪تس منٛز اکہِ لٹہِ، رٮ۪تس منٛز دۄیہِ لٹہِ ٲس یہِ أمِس نِش گژھان، دپان یہِ گوٚو اکہِ دۄہ اپٲری، یہِ چھُ کوٗشِش کران بہٕ گوٚژھُس واتُن بادشاہ سٕنٛدِس دربارس منٛز یہِ سودا ہیٚتھ، تاکہِ بہٕ وٕچھ ہن سا أچھو بیٚیہِ، کُس چھُ کران کوٗشِش، یِہوے یہِ شہزاد، پٔرِستانُک شہزاد. ٲخٕر کار یہِ چھُ اکہِ دۄہ پکان، یہِ ووت أتھۍ جگہس پٮ۪ٹھ ییٚتٮ۪ن أمِس یہِ ویٚس چھُ بسان، یہِ چھُ یوٗت مشہوٗر گوٚمُت، أمۍ کوٚر أمِس آلو، دپان أمۍ ییٚلہِ أمۍ سٕنٛز کرٛٮ۪کہٕ بوزٕ، أمۍ کوٚر أمِس آلو، دوٚپنس سودا گر کیٛاہ چھُے، دوٚپنس یِتھ کٔنۍ چھُم، دپان أمۍ ترٛوو أمِس برونٛہہ کُن یہِ کیٛاہ ترٛوونَس، أمۍ ترٛوو أمِس برونٛہہ کُن یہِ سورُے سودا، دوٚپنس رٹھ وٕچھ یہِ سودا چھُ، دپان أمۍ ییٚلہِ وٕچھ أمِس کھٔتۍ اَتہِ کیٚنٛہہ چیٖز پسنٛد، دپان اتھ منٛز ٲس سٮ۪ٹھاہ خوٗبصوٗرت ہچو کنٛگے اکھ، یِم زن زنانہٕ اَمہِ وقتہٕ والان آسہٕ کلس، یِہوے ییٚلہِ ٲسٕس أمۍ کٔر کٲم، أمۍ دوٚپ أمِس، دوٚپنس یہِ کنٛگے کۭتِس چھِ، أمۍ دوٚپُس یتھ کنٛگہِ کیاہ چھُ مےٚ دیُن، وۄنۍ ؤنِس ریٹ، یہِ ووٚتھُس دوٚپنس نہ یہِ چھِ زیادے پہن، وۄنۍ ہیٚتۍ مےٚ یی چیٖز، مگر تیٚلہِ نہِ ژٕ یِم چیٖز سٲری واپس، مےٚ دِ یہِ کنٛگے، یا مےٚ چھِنہٕ پونٛسے، مےٚ چھِ پونٛسہٕ کم، دوٚپنس یا دِ ژٕ مےٚ یہِ کنٛگے اصل ریٹس، تیٚلہِ ہیٚمہٕ بہٕ، اگر نہٕ تیٚلہِ چھِ مےٚ یِم چیٖز ژےٚ واپس دِنۍ، مےٚ چھِ تُلٕنۍ کنٛگی یوت، مےٚ چھُنہٕ تیوٗت پونٛسہٕ کینٛہہ. أمۍ دوٚپُس ژےٚ کیازِ گٔیی ییٖژ خۄش، دوٚپنس مےٚ چھُ یہِ کٲنٛسہِ دیُن، مےٚ چھُ ویٚس اکھ، أکِس بادشاہس چھِ کوٗر، سۄے چھِ مےٚ ویٚس، مےٚ چھُ یہِ تٔمِس دیُن، مطلب یہِ نِمہٕ بہٕ تٔمِس کٲشِر پٲٹھۍ طوفہٕ، یتھ أسۍ وَنو کانٛہہ چیٖز چھِ کٲنٛسہِ دِوان، رٹھ سا یہِ گوٚوُے ژےٚ، یتھ زن وَنان چھِ أسۍ طوفہٕ، دوٚپنس مےٚ چھُس یِہوے نیُن، یہِ چھُم دیُن تٔمسٕے. أمۍ ییٚلہِ بوٗز، أمِس لٔج شہزادس چھُنہ أمسٕے ژھانٛڈنہِ، دوٚپمُت یہِ چھُ گژھُن، یہِ چھُ دپان بہٕ گوٚژھُس أمِس نِش واتُن. أمۍ دوٚپُس پرواے چھُنہٕ کینٛہہ، بہٕ دِمنٕے ژےٚ یہِ، بہٕ دِمنٕے ژےٚ یہِ کنٛگے، بہٕ دِمے ژےٚ یہِ اصل ریٹس پٮ۪ٹھ، دپان أمۍ رٔٹ أمِس واریاہ کم ریٹ تہِ دِژنس، مگر أمۍ تھوٚو اتھ کنٛگہِ پنُن نِشان لٲگِتھ، پنُن نِشانہ اکھ تھوٚو أمِس لٲگِتھ، سُہ نِشانہٕ یُس نہٕ أمِس بوزنہٕ آو کِہیٖنۍ. بہرحال دپان أمۍ تُج تہٕ نِیَن، دپان صُبحن ییٚلہِ راتس چھِ وۄنۍ گرِ بِہِتھ، سوز ییٚلہِ گاش آو تہٕ أمۍ سوٗنٛچ وۄنۍ أمۍ ویٚسہِ، بہٕ گژھٕ ہا پنٕنہِ ویٚسہِ نِش نظرا دِنہِ، دپان أمۍ تُجہِ کنٛگے تہٕ ؤژھ تہٕ وٲژ تور. تتہِ ییٚلہِ توٚت وٲژ، تٔمِس کٔرٕن سلاما اصل پٲٹھۍ تہٕ دوٚپنس مےٚ چھُ، اسہِ چھُ سودا گر اکھ اوس راتھ اومُت، مےٚ ہیٚتۍ پانس کِتھ تہِ چیٖز، ژےٚ کیُتھ تہِ ہیوٚتُم اکھ چیٖزا، کیازِ ژٕ چھکھ مےٚ ویٚس، مےٚ ہیوٚت یہِ کنٛگے ژٔکِس. أمۍ ییٚلہِ أمِس یہِ پِلنٲو، دَپان یہِ چھِ وٕچھان، أمِس ییٚلہِ نظر اَتھ کُن پیٚیہِ، دَپان یہِ اوس سُہ نِشانہٕ اکھ، یُس نِشانہٕ زَن یہِ ہیٚکہِ ہا پرٛزنٲیِتھ کہِ یہِ کٔمۍ سٕنٛز کنٛگے چھِ، یہِ کٔمۍ چھِ کنٛگے سوٗزمٕژ. أمۍ ییٚلہِ یہِ وٕچھ، أمۍ ووٚن أمِس، ژےٚ کَس ہیٚژٕتھ یہِ سودا گر ہاوُن سا مےٚ؟ أمۍ دوٚپُس کیٛاہ دٔلیٖل؟ دوٚپنَس نہ یہِ سودا گر ہاوُن مےٚ ضروٗری، مےٚ تہِ چھِ أمِس کیٚنٛہہ چیٖز ہیٚنۍ. أمۍ دوٚپُس پرواے چھُنہٕ کینٛہہ، وَلہٕ پگاہ کٲلۍکٮ۪تھ سَمکھِ. أمۍ مونُس نہٕ کِہیٖنۍ، دوٚپنس نہ سا یہِ گژھِ مےٚ وُنہِ سَمکھُن، وُنہِ ہاوُن ژےٚ مےٚ یہِ سودا گر چھُ کَتٮ۪ن. أمۍ دوٚپُس ہَتَے سُہ آو راتھ مےٚ نِش، سُہ چھُ گامہٕ پَتہٕ گامہٕ پھیرُن، کیٛاہ پَتہ کَر یی کیٛاہ یی، کُنہِ ساتہٕ ہیٚکہِ سُہ یَپٲرۍ تہِ یِتھ. دَپان أمِس لٔج ژھٹ ژھٹ، اَزِ ویٚسہِ گوٚو کیٛاہ تھانۍ شَکھ، دوٚپُن نہ کیٛاہ نَتہٕ کیٛاہ دٔلیٖل چھِ. أمۍ ووٚن أمِس، دوٚپنَس تَتہِ ژٕ وَن مےٚ کیٛاہ دٔلیٖل، مگر أمۍ ووٚن نہٕ أمِس یورٕ کِہیٖنۍ. أمۍ دوٚپ أمِس، دوٚپنَس ژٕ دِ مےٚ تیٚلہِ رۄخصت، بہٕ نیرٕ اگر سُہ مےٚ کُنہِ تہِ جایہِ سَمکھیو، تہٕ بہٕ اَنُن سُہ ڈایرٮ۪کٹ ژےٚ برونٛٹھ کُن. أمۍ دوٚپُس چلو ٹھیٖک چھُ، سُہ اَنُن سُہ مےٚ برونٛٹھ کُن. دَپان یہِ ؤژھ تہٕ بیٖٹھ گَرِ. ییٚلہِ گَرِ بیٖٹھ، یہِ چھُ وۄنۍ پرٛارُن بیٚیہِ، صُبحن ما یی یہِ سودا گَر بیٚیہِ، تہٕ بہٕ وَنہٕ أمِس، بہٕ نِمَن یہِ ڈایرٮ۪کٹ، بہٕ دَپَس ژےٚ چھی بیٚیہِ کیٚنٛہہ چیٖز، بہٕ واتناوَن یہِ پنٛنہِ ویٚسہِ نِش. مگر سودا گَر آو نہٕ اَمہِ دۄہ اَپٲرۍ کیٚنٛہہ. ییٚلہِ نہٕ سودا گَر اَمہِ دۄہ اَپٲرۍ آو یی، تہٕ یہِ گٔے پریشان. ییٚلہِ یہِ پریشان گٔے، یہِ چھِ دَپان أمِس ویٚسہِ کیٛاہ وَنہٕ بہٕ. دَپان یہِ چھِ پریشٲنی حالتَس منٛزٕے، أمِس آیہِ یہِ بادشاہ سٕنٛز کوٗر، یہِ ویٚس اوٗرۍ، یہِ پیٚیہِ أمِس اوٗرۍ یِتھ. دوٚپنَس مےٚ وَن ژٕ، سُہ سَمکھیو ییٚتہِ سُہ سودا گَر؟ دوٚپنَس بہٕ چھَس راتہٕ پٮ۪ٹھ ییٚتنٕے پرٛاران، مگر سُہ یَپٲرۍ آو نہٕ کیٚنٛہہ، مگر کُنہِ نَتہٕ کُنہِ ساتہٕ ہیٚکہِ سُہ یَپٲرۍ یِتھ. یہِ ؤژھ أمِس، دوٚپنَس ژٕ چھَکھ مےٚ ویٚس، ژٕ وَن ژےٚ کیٛاہ گژھی انعام، یہِ ژٕ منٛگیکھ، ییٖژ دولت ژٕ منٛگیکھ، ژٕ کَرَتھ بہٕ مالا مال، مگر یہِ شخص ہاوُن ژٕ مےٚ، ییٚمِس ژےٚ یہِ کنٛگے ہیٚژٕتھ، ییٚمۍ ژےٚ یہِ کنٛگے دِژٕے. ہُمۍ دوٚپ، دوٚپُن نہ کیٚنٛہہ نَتہٕ کیٛاہ دٔلیٖل چھِ اَتھ منٛز، اَتھ منٛز چھِ کیٚنٛہہ نَتہٕ کیٚنٛہہ دٔلیٖل. أمۍ دوٚپُس ژٕ نیر وٕنکیٚس گرٕ،
پرواے چھنہ کینہہ بہ کر واریاہ کوشش یہ انن بہ رٹتھ یہ سودا گر انن بہ کن نتہ کن جائے رٹتھ یہ پراران دپان گھن چھ رت مگر سودا گر چھ نون کنی وم وچھ وہ سودا گرس کیا دلیل گئی دپان یہ سودا گر یل اتن درو یہ اس بروٹ پان پکن امس اس اکس جائے ترن ات اس دریاو اک امس اس دریاوس کر کراس یہ ہوک نہ ات دریاوس کراس کرت کہ دپان ام دس پانس دنن امس بنو جانور یہ تو رات اپور ات دریاوس یم سات یہ اپور تو رات دریاوس دپان اک جادوگر اک اس ات یم زن پہچان اس مطلب سفیر اک اس ان تم بین بین چ بجاون یمس پہچان اس اکس مطلب سرپس سرپ کیا چھ اکس انسان سنس اکس جانور سنس پہچان اس امس یہ کیا گھس آسن دپان یہ جادو یہ جادوگر تہ یہ اس سفیر تہ سہ بین واین دپان امس یل نظر پی یہ رود امس زائگ دپان یل یہ زائگ رودس یل دریاوس اپور تور دپان ام کور ورد ام بنو بی پان سرپ دپان یل سرپ بنون یہ گو گوپ کیا گو گوپ دپان امس جادوگر اس یل نظر پی یہ رود امس زائگ کیا رودس زائگ دپان یل یہ امس زائگ رود دوم دہ رود یہ اتن ہو بے خبر یہ ون دوم دہ واپس وات ام سی نش بیس یہ بادشاہ بیس یمس ام کانگے کنم دپان یہ امس نظری ام یل اور کھوت کم تم واج من درو دریاو اپار ام بنو پانس سرپ سرپ لگت پکان یل اتنس ووت دریاوس نش اتن بنون بی پانس جانور ام تر بوپ یقن یتن دزن پانس دنن امس بنو بی انسان کیا بنوس انسان دپان یل امس جادوگر نظر پی یہ ون بروٹ بروٹ پکان جادوگر امس پت پت پکان ام دس امس کریک دس اے نوجوان اک منٹ رک ٹھے کت گھن ٹھے پہ چھ گوت مے باسان ٹھیک شہرس من ٹھو نو یہ ووتس واپس دس بہ سودا گر اک بہ فلنگی ملک یا کن شہر بہ شہرس من کر پن تجارت سودا گر سودا کنان ام دس دس کیا کنان دس بہ زنان چیز کران ام دس مے گھر خاندارن ٹھیک سون تو ست ما ہی کی یہ ووتس دس نا ونکس مے ٹائم کی ونکس مے گھن بیس جائے کی امس کیا ضرورت اس یہ سودا کن یہ اصلی ہمس نش امس وات ام مون نا امس کہین مگر ام جادوگر ترو نا یہ یل کی ام کور یہ سٹھا تنگ دس نا ٹھیک یون مے ست میون گھر چھ ضروری یون دپان ام جادوگر تل تو نیون پانس ست دپان یل پانس ست نیون ام چون یہ پنس کمرس من دپان یل پنس کمرس من چونن ام وون امس دپنس ٹھیک سا پنس روپس من بس نش مے کنس زنانہ ہند کان سودا ضرورت نش مے کان زنان مے باسا چھ اک جادوگر اک مے وچھک ٹھ کیا چھ مے پرزنوک ٹھ کیا چھ ٹھک نہ انسان کی بلکہ ٹھک پرستانک اک شہزادہ اک ٹھ سا کر بہ پنس قوبوس من مطلب پنس وشس من کر ٹھ بہ بند قد کر نت ون سا ٹھ مے نت یہ پانے پنس روپس من دپان ام یل نا مطلب یہ گو ون بچار پریشان یل نا آو دپان ام جادوگر کڑ بین ام لج بین واین یس وم بین ام دس ات بین مز امس ماتر دپان ہمس بنو سرپ آو سرپ سندس روپس من دپان ام تل تو کورن یہ قد تون قد خانس من بند کر کیا تون ام تو یہ قد خانس من بند کر ون کیا بن یہ ون قد خان سی من بند ہپر امس ہم ٹھاران امس ہوش ٹھٹ ٹھٹ کر بہ کر تو بہ کیا کر دپان گھن واریاہ ٹائم شے رت گیا ست رت گیا یپر یہ کر ٹھٹ ٹھٹ یہ تڑپان یہ کنگے مے دس ات من نشان اک سہ یہ کن نت کن جائے شاید یا مے ٹھاران تو ہپر یہ کر کوشش بہ گا امس جادوگر نش یل یہ کت ترائے امس یل ام کر کم ام دپان ات ان کہین دپان ام کر اک دہ کم یہ گئی تو شونج تھی کمرس من یہ شہزادی یت کمرس من امس یہ رات کت یون اس تو نوان اس پانس ست یہ اتی یہ سوچان ون سمکھم یتن مگر شہزاد چھن پرستانک اور تہ کہین یہ گئی صحیح پریشان یم تھوک ون پریشان حالتس مز یل نا شہزاد گھر ووت یہ یس امس پن زنان پری اس سہ گئی پریشان تم دب شاید چھ میون خاندار شہزادہ
قطان مصیبت اس مس کوسای مشکلات چوز اومد دپن تم تم تی بانو پان سارو سایت کس دنیا ز می ساڑنے دپن یل سا دنیا ز کس می ساڑنے ایم بنو پان سٹا خوبصورت لڑکی دنیا ز مو پای کی سارو پلا کی تھے بی کے ایم بنو ور یا خوبصورت لڑکی پانس یش پکن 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 وز ات شہرس مس کوری مولوم وز ات شہرس مس یت شہرس مس بادشاہ روزن چھو یت شہرس مز امس بادشاہ سن کور اوڑ یہ وز ات کر گئی اکس سمکھوز اخ شخصا اخ دس بس بے سہارا اخ لڑکی اخ نہ مول نہ موج بس یتیم اگر ث مہربانی کریک مے دیا کن جائے بہ کر ہا کی اخ کان نوکری کرا کنس ہندس گھرس مز ڈون پشا وون پشا دون صفائی کر مے پلے پن نفت اگر بہ ات نژ خبر کن جائے مہ کور مہنو چھس کا ما بد نظر بہ ما کن جائے کن خطرس مز اس لیے دپان یمس نفرس ام وون یہ اس پان کرن کام کت امس بادشاہ سند گر یہ تس بادشاہ سند گر اخ نفرا کم آن ام دس دس بہ ہت نت مگر بہ تھوت ثل بادشاہ سند گر دس ٹھیک دپان ام تج ام نی راتس گھر کورنس خدمت ودمت اصل پا بنون پن بین دپان ام کور امس ریسپیکٹ اصل پا دس ٹھیک مے بین مے بین کہین ٹھیک مے بین ام تم تہ بنو یہ بوئے ام تج صبح دس ول ٹھیک مے سب بادشاہ سن گھر کام کر نمت بہ تور دپان وات نمون بادشاہ سن گھر دپان ام وون بادشاہ یس ملکہ اس تمس وونن دس مے بین یہ اس کن جائے سوزم منگت دسم کیا سا تو ون آئی واپس تور تو یہ کر یہ زینہ روپیہ دہ یہ رٹن تھی نوکری پہ ام دس پرواہ کی روزن یہ مگر امس یہ صفائی ضرورت امس تیل صفائی کریں ام دس ٹھیک یہ کر صفائی دپان روز یہ بادشاہ سند گر دپان یہ کران ات صفائی دپان یہ صفائی کران ات ست آئی بادشاہ سز کور امس یل امس بادشاہ سز کور کن نظر پی ام پرزن کیاز یم سات امس شہزاد اس ان رات کی تور تر جنگلس مز پہ اس تک گھن فرش فروش یہ تس آن تتن ام یل یہ پرزن ام دب سی یہ مگر یہ امس نش اظہار کران کی بس یہ وچان ون یہ شہزاد وچان بہ سہ کت سہ ما کن تمس ما کھان نقصان واتن سمو کتو تھوت سہ یور آو یمن نش یہ ون امس ست تو دپان ام لاج امس ست ون وستون یہ دائ تہ گر مگر وستون تہ لوگن امس ست خطرناک دپان امس شہزادی گئی یہ سٹھا خوش واریا خوش گئیس ام لاج یہ برادری امس ست ام وون اک دہ پنہ ماجہ دس یہ اس صفائی یہ کران ازک پتہ کن کر یہ صفائی کیز یہ بنے مے ویس یہ روز سنس گھرس مز ات بس اتھے کٹ روز یہ سنس گھرس مز وون پنہ ماجہ تم دس پرواہ کی ٹھیک دپان یہ ون امس ساون تہ پنس کمرس مز سور پنس کمرس مز مگر ہوش ٹھٹ ٹھٹ کر دپان اخ دہ بنو یہ اندر کن کمرس مز بہت یس زن یہ کمرس مز شنگت بیڈس پہ ہت شنگت اک دہ دپان رات سن ٹائم ہم آرام کرت تو دپان یہ وس رات کی تھود یہ وس رات کی تھود امس لج تریش لج سا کیا لج سا یہ ون تریش دپان یہ گئی دروازس نزدیک ہن تمن گوس دروازس لوگ بہت لاگ دروازہ اس گومت بند دروازہ آو نمس کھولن کہین مگر دپان امس لج تریش خطرناک یہ کیا کر ون ات چھن اندر کن تریش کہین ام دب اگر بہ یہ ویس بزناون اگر یہ بہ ہشیار کرن خبر امس آرام بہ کیا کرن یہ ہشیار ام کور ورد ام بنو پانس سرپ یل ام سرپ پانس بنو ہو گئی امی سات ہشیار ہو یل ہشیار گئی ام یل نظر دس ات وچم سرپ پکن امس یہ بناون پنس پانس سرپ یہ اچن امہ درواز یپ ات کنز اس لاگان ات درواز اپ لکٹ زدہ اخ ام وچ امی زد کن نیر نبر امس گو عقل پکل گئی امس مگر ام سوچ دپن شاید میون شہزاد کیاز امس اس بجو ونم سہ پرستان سہ ہکان کان تہ روپ کرت ام دب شاید سی ام سمبھول ون دم وم اصل پاٹ ام لاج بی نندر ام یل نندر لاج ہوچائے تریش چھت بی واپس ام دس بی دنن امس بنے یہ لڑکی تو یہ سوچ امس نش
ییٚلہِ یہِ شوٗج مگر ہُمِس چھَنہٕ نِنٛدٕر یِوان ٹوٹلی کینٛہہ. دَپان ییٚلہِ صُبحَس گاش آو اوٚنُکھ وۄنۍ یِمَن کھٮ۪ن چٮ۪ن, یِم چھِ کھٮ۪ن کھٮ۪وان, تہٕ یہِ ؤژھ أمِس یہِ شہزادی. دوٚپنَس بہٕ وَنہٕ ہا یہِ کَتھ اَکھ. دوٚپنَس کیٛاہ؟ أمۍ دیُت أمِس قسم, دوٚپنَس تَسُنٛد چھُ یہِ سوال, یِم پٲدٕ کٔرٕکھ ژٕ تہٕ بہٕ تہِ, ژٕ وَن مےٚ اَصلی ژٕ کۄس چھَکھ, ژٕ چھَکھ نہٕ اِنسان زٲژ منٛزٕ کینٛہہ. ہُمِس ووت عٲرق, ہُمۍ دوٚپُس کیٛاہ دٔلیٖل؟ دوٚپنَس ژٕ مہٕ کھوژ کینٛہہ, مےٚ وُچھ سورُے چون کالُک روٗپ, ژٕ چھُکھ شاید میون شہزاد, ژٕ کیٛازِ چھُکھ کھٔٹِتھ بِہِتھ, ژٕ کیٛازِ چھُکھ بدل روٗپَس منٛز, ژٕ کیٛازِ چھُکھ نہٕ پَنٕنِس روٗپَس منٛز یِوان. دَپان یہِ ؤژھٕس واپَس, دوٚپنَس بہٕ چھُس نہٕ شون شہزاد کینٛہہ, بلکہِ بہٕ چھَس تٔمۍ سٕنٛز خانٛداری, بہٕ چھَس تٔمۍ سٕنٛز خانٛداری, بہٕ چھَسَن سُے ژھانٛڈنیومُت یور, تٔمِس چھُ چون تیوٗت محبت, بے اِنتِہا محبت چھُ سُہ ژےٚ سۭتۍ کَران. سُہ رُکیووُے نہٕ گَرِ, مےٚ ہیوٚتُن اِجازت, مےٚ دیُتُس اِجازت ژٕ کھَس دُنیاہَس, مگر یَتھ دُنیاہَس منٛز گوٚو سُہ غٲب. بہٕ چھُسَن سُے ژھانٛڈان, بہٕ کیٛازِ آیَس یوٚتَن نوکری کَرنہٕ خٲطرٕ, تاکہِ بہٕ وٕچھ ہَن تۄہہِ ما چھُو تٔمِس کانٛہہ وقان کوٚرمُت, تۄہہِ ما چھُو تٔمِس کانٛہہ بِدعت کوٚرمُت, تۄہہِ ما, بہٕ چھُس ژےٚ, بہٕ چھَس آمٕژ ژےٚ نِش سُہ ژھانٛڈنہِ, مےٚ وَن تہٕ سُہ کَتہِ چھُ تٔمۍ تھوٚمُت. کۄس چھِ وَنان؟ یہِ چھِ وَنان أمِس شہزادی. شہزادی ؤژھٕس, دَپان یہِ چھِ واتان یورٕ, دوٚپمَس مےٚ چھَنہٕ پانَس پاے, اَلبتہ بہٕ تہِ چھَنہٕ سُے ژھانٛڈان, یہِ کَنٛگَے ہَسا دِژ مےٚ ویٚسہِ اَکہِ, تٔمِس نِش چھِ سۄ آمٕژ, تٔمۍ أنۍ یہِ کَنٛگَے, مگر یَتھ کَنٛگہِ وٕچھ مےٚ تٔمۍ سُنٛد نِشان. أمۍ ییٚلہِ أمِس ہوو, دَپان تَتھ اوس سُہ مَنکہٕ اَکھ, سُہ اوس پٔرِستانُک اَکھ نِشٲنی اَکھ, ٲس پھوٚل اَکھ پٔرِستانُک. دوٚپنَس آ سُہ چھُ دَراصل. أمۍ تہِ ییٚلہِ پرٛزنو, دوٚپنَس یہِ چھُ پٔرِستانُک, یہِ آسہِ دَراصل چھُ سُہ یور آمُت, مگر ٲخٕر کار سُے چھُ تہٕ چھُ کَتہِ. یِم گٔے دۄنوَے پریشان, دَپان یِمو کوٚر وۄنۍ دۄشوَے وٕے اَکھ وعدٕ اَکھ پانہٕ ؤنۍ کہِ أسۍ ژھانٛڈہون وۄنۍ شہزادَے. گوٚو تہٕ سوے دُنیاہَس کھوٚت, گوٚوُے تہٕ گوٚو کوٚت. دَپان درٛاے یِم اَتہِ پٮ۪ٹھ وۄنۍ یِم زٕ شہزادَس ژھانٛڈنہٕ خٲطرٕ. دَپان بادشاہَس ہیوٚتُکھ رۄخصت, دوٚپُس اَسہِ چھُ کُنہِ جایہِ گژھُن, وۄنۍ حظ ترٛےٚ دۄہ لَگنا, ژور دۄہ لَگنا, پانٛژھ دۄہ لَگنا. دَپان بادشاہَن دیُت یِمَن دۄنوٕنی رۄخصت, درٛاے یِم وۄنۍ اَتہِ پٮ۪ٹھ شہزادَس ژھانٛڈنہِ, یہِ گوٚو یَتھ دُنیاہَس منٛز تہٕ گوٚو کوٚت. میٛانیو دوستو, یہِ اوس اَمہِ دٔلیٖلہِ ہُنٛد ترٛیٚیِم قٕسطہٕ. اِنشاء اللہُ رحمان جلدی گژھو اَمہِ دٔلیٖلہِ ہُنٛد ژوٗرِم قٕسطہٕ ہٮ۪تھ تُہٕنٛدِس خدمتَس منٛز حٲضِر. توٚتام کٔرۍزیو اِنتظار. ٲسِن اِجازت, خۄدا حافِظ.